اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ ڈیئر سٹوڈنٹس، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کلاس 12تھ، سبجیکٹ چھُ کمپیوٹر ساینس۔ سون أزیُک ٹاپک چھُ ڈسٹرکٹر، اَمِچ ڈِکلیریشن تہٕ بیٚیہِ ڈیفِنِشن۔ ڈیئر سٹوڈنٹس، پریویس لیکچرس منٛز پوٚر اَسہِ کنسٹرکٹر کیٛاہ گوٚو۔ کنسٹرکٹر چھُ اکھ سپیشل ممبر فنکشن یُس اوبجیکٹس اِنشلایز کران چھُ، یا وَنو کہِ یُس اوبجیکٹس کرِیٹ کران چھُ۔ گوٚو کہِ یُتھُے أسۍ اوبجیکٹ کرِیٹ چھُ کران، آٹومیٹِکلی چھُ ڈیٹا ممبرس منٛز ویلیو گژھان۔ تَوَے چھِ أسۍ وَنان کہِ automatic initialization of an object۔ وۄنۍ اگر آز أسۍ وٕچھو ڈسٹرکٹر، اگر أسۍ اَمیُک ناو وٕچھو، کنسٹرکٹر، یہِ اوس کرِیٹ کران اوبجیکٹ، یا وَنو اِنشلایز اوس کران، تہٕ ڈسٹرکٹر، یہِ چھُ ڈسٹرٛاے کران، یا وَنو یہِ چھُ کران ڈی ایلوکیٹ میموری۔ ڈی ایلوکیٹ میموری کیٛاہ گٔے؟ میموری چھینٕنۍ۔ کیٛازِ یُتھُے أسۍ اوبجیکٹ کرِیٹ چھِ کران، گوٚو کہِ میموری چھِ گژھان ایلوکیٹ۔ تہٕ ڈسٹرکٹر کیٛاہ چھُ کران؟ یہِ چھُ ڈی ایلوکیٹ کران یہِ میموری، یہِ چھُ چھینان یہِ میموری۔ وٕچھ اَسہِ یہِ ڈسٹرکٹر گوٚو کیٛاہ؟ A destructor is a special member function which is used to destroy، یا وَنوس ڈی ایلوکیٹ میموری۔ یہِ چھُ کران ڈسٹرٛاے اوبجیکٹس، یا چھُ یہِ کران D allocate memory when an object goes out of scope۔ وۄنۍ چھُ غرض، یَتھ منٛز چھُ یہِ لیکھِتھ کہِ when an object goes out of scope، ییٚلہِ تہِ اوبجیکٹ گژھان چھُ آوُٹ آف سکوپ، تِژھ پٲرۍ چھُ یہِ میموری کران ڈی ایلوکیٹ، چھینان یہِ میموری، یا وَنان چھِ أسۍ کہِ یہِ چھُ ڈسٹرٛاے کران اوبجیکٹس۔ وۄنۍ وٕچھو أسۍ یہِ آوُٹ آف سکوپ کیٛاہ گوٚو۔ ڈیئر سٹوڈنٹس، سکوپ وَنو أسۍ یہِ سُہ ریجن یَتھ منٛز کانٛہہ تہِ بایِنڈِنگ ویلِڈ آسہِ۔ مثال کے طور پر، تُہۍ چھِو بسان سٔنٛزۍ پورِ، تُہُنٛد سکوپ چھُ سٔنٛزۍ پوٗرِس منٛز۔ آوُٹ سایڈ سٔنٛزۍ پوٗر، ییٚلہِ تُہۍ سٔنٛزۍ پوٗرِ نٮ۪بر نیٖرِو، تۄہہِ زانن نہٕ لُکھ۔ گوٚو کہِ تُہُنٛد سکوپ، تُہٕنٛز بایِنڈِنگ، تُہٕنٛز ایسوسیشن یوٚتامَتھ چھُ، تَتھ چھِ وَنان سکوپ۔ تَمہِ نٮ۪بر درٛاو تُہۍ، سُہ گوٚو out of scope. Computer language منٛز وَنو أسۍ، سکوپ گوٚو کانٛہہ تہِ سُہ سیگمنٹ پروگرامُک یُس باؤنڈ آسہِ اوپنِنگ بریسس تہٕ کلوزنگ بریسس منٛز باگ یُس کینٛژھا آسہِ۔ گوٚو کہِ اوپنِنگ بریس پٮ۪ٹھ کلوزنگ بریسس تام، اَتھ وَنان چھِ أسۍ سکوپ کمپیوٹر لینگویج منٛز، پروگرامنگ منٛز۔ ڈیئر سٹوڈنٹس، یِتھ پٲٹھۍ اَسہِ وٕچھ کنسٹرکٹر، تَمیُک ناو تہِ چھُ آسان سیم ایز کلاس نیم۔ گوٚو کہِ یہِ اَسہِ کلاسَس ناو آسہِ، تی آسہِ سٲنِس کنسٹرکٹرس تہِ ناو۔ یِتھَے پٲٹھۍ چھُ یُس ڈسٹرکٹر چھُ، اَمیُک ناو تہِ چھُ سیم ایز کلاس نیم، مگر اَکھ چیٖز چھُس علاوٕ آسان، سُہ گوٚو کہِ اَتھ چھُ بٕتھِ آسان ٹِلڈ ساین۔ بٕتھِ چھُ اَتھ آسان ساین اَکھ، سِمبل اَکھ، ٹِلڈ سِمبل وَنان تَتھ، ٹِلڈ۔ گوٚو کہِ its name is same as the class name and is preceded by a tilde. Destructor is a special member function. گوٚو، یہِ تہِ چھُ سپیشل ممبر فنکشن۔ سپیشل ووٚن مےٚ تۄہہِ پریویس لیکچرس منٛز تہِ۔ سپیشل چھُ ییٚمہِ حساب کہِ اَمیُک ناو تہِ چھُ آسان same as class name. That is executed automatically when an object is destroyed. گوٚو کہِ یِژ پٲرۍ اوبجیکٹ ڈِسٹرٛاے گژھان چھُ، یہِ ڈِسٹرٛکٹر چھُ آٹومیٹِکلی ایٚگزِکیوٗٹ گژھان، that has been created by the constructor. کیٛازِکہِ کَنسٹرٛکٹر چھُ اوبجیکٹَس کرٛیٹ کران۔ یُتھُے کَنسٹرٛکٹرن اوبجیکٹ کرٛیٹ کوٚر، یُتھُے یہِ اوبجیکٹ آوُٹ آف سکوپ گژھان چھُ، گوٚو ڈِسٹرٛکٹر چھُ آٹومیٹِکلی کیٛاہ گژھان؟ ایٚگزِکیوٗٹ گژھان۔ یہِ چھُ اَتھ ڈِسٹرٛاے کران، یہِ چھُ اَمِچ میموری ڈِایلوکیٹ کران۔ گوٚو چھیٖنان اَتھ یہِ میموری۔ کیٛازِکہِ اگر تُہۍ وٕچھِو، اَسہِ نِش چھِ میموری تہِ آسان کَم، میموری ہٕنٛز اِمپاٹَنٕس چھُ واریاہ۔ یِژ پٲرۍ تہِ اَسہِ کانٛہہ کٲم کران چھُ، سُہ کٲم ییٚلہِ أسۍ درٛاے، ییٚلہِ تَمہِ کامہِ نٮ۪بَر نیرو أسۍ، پَتہٕ چھُنہٕ اَسہِ ضروٗری کہِ سُہ میموری روزِ یِتھَے پٲٹھۍ اوکِپایڈ، نہ، أسۍ چھِ سُہ میموری چھیٖنان تَتھ نِش، گوٚو أسۍ چھِ سُہ میموری بلاک یُس چھُ، سُہ چھِ أسۍ خٲلی کران بیٚیہِ۔ Destructor is used to deallocate the memory. یہِ ووٚن مےٚ تۄہہِ کہِ یہِ چھُ استعمال گژھان کہِ میموری چھیننَس منٛز، that has been allocated for the object by the constructor. کیٛازِکہِ یُتھُے کَنسٹرٛکٹر کرٛیٹ کران چھُ اوبجیکٹ، کرٛیٹ کرنُک یہِ مطلب چھُ کہِ اَتھ چھُ میموری بلاکٕس گژھان ایلوکیٹ، ڈِپٮ۪نٛڈِنٛگ، یہِ ووٚن مےٚ تۄہہِ اوترٕ تہِ، depending upon the type of data and number of data items. اگر اِنٹ ٹایپ آسہِ، تیٚلہِ چھُ 2 بایٹ میموری۔ گوٚو اگر اکھ ڈیٹا مٮ۪مبر آسہِ، أکِس ڈیٹا مٮ۪مبرَس چھُ اکھ بلاک آف میموری گژھان ایلوکیٹ۔ پَتہٕ اگر یہِ اِنٹ ٹایپ اوس، تیٚلہِ چھِ 2 بایٹس آف میموری گژھان ایلوکیٹ۔ یِتھَے پٲٹھۍ چھُ یِژ پٲرۍ تہِ اوبجیکٹ کرٛیٹ گژھان چھُ، اَتھ چھِ میموری ایلوکیٹ گژھان، مگر ڈِسٹرٛکٹر کیٛاہ چھُ کران؟ یہِ چھُ اَتھ ڈِایلوکیٹ کران۔ کر بٲگۍ؟ یِژ پٲرۍ یہِ اوبجیکٹ آوُٹ آف سکوپ گژھِ۔ یہِ وَنہٕ بہٕ تۄہہِ، بہٕ تھاوٕ ایٚگزامپٕل تَتھ تَمِچ، تۄہہِ یی تھوڑا اَصٕل پٲٹھۍ سَمٕجھ۔ وۄنۍ وٕچھو اَمچہِ سپیشل کیریکٹرسٹِکس کیٛاہ چھُ، ڈِیر سٹوٗڈنٛٹس۔ تۄہہِ پوٚروٕ پٔتمِس لیکچرس منٛز تہِ، ییٚلہِ اَسہِ وٕچھ کَنسٹرٛکٹر، تَمِکۍ سپیشل کیریکٹرسٹِکس کیٛاہ ٲسۍ۔ A destructor is invoked automatically. گوٚو کہِ یہِ چھُ کال گژھان آٹومیٹِکلی۔ اِنووک گوٚو کال کَرُن، کال گژھُن آٹومیٹِکلی۔ بیٚیہِ وَنہٕ بہٕ تۄہہِ اَکہِ لَٹہِ یہِ کال کیٛاہ گٔے۔ تُہۍ چھِو وَنان، یہِ سَر چھُ وَنان یہِ کال کَرُن، کال کَرُن۔ ڈِیر سٹوٗڈنٛٹس، کال گٔے رِکویسٹ کَرٕنۍ۔ یُس فنٛکشنَس أنٛدرٕ باڈی آسہِ، یُس فنٛکشنَس أنٛدرٕ کَنہِ کٲم آسہِ، سُہ گژھان چھُ ایٚگزِکیوٗٹ، تَتھ چھِ وَنان کال۔ Whenever an object goes out of scope, مگر یہِ چھِ تِژھ پٲرۍ آٹومیٹِکلی کال گژھان، اِنووک گژھان آٹومیٹِکلی، یِژ پٲرۍ یہِ اوبجیکٹ آوُٹ آف سکوپ گژھِ۔ ییٚلہِ اَمِچ اِمپاٹَنٕس اَتھ، مٲنِو تُہۍ، ختم گژھِ۔ دوٚیِم چھُ، a destructor must be declared in the public section of the class. تۄہہِ وٕچھِو کَنسٹرٛکٹر تہِ، سُہ چھِ أسۍ ڈِکلیئر کران اِن the public section. یِتھَے پٲٹھۍ چھُ ڈِسٹرٛکٹر تہِ أسۍ ڈِکلیئر کران in the public section of the class. یِتھ پٲٹھۍ تُہۍ وٕچھِو کَنسٹرٛکٹرس، تَتھ تہِ چھُنہٕ رِٹٲرٕن ٹایپ آسان کینٛہہ، تہٕ ڈِسٹرٛکٹرس تہِ چھُ، اَتھ تہِ چھُنہٕ رِٹٲرٕن ٹایپ آسان۔ رِٹٲرٕن ٹایپ گوٚو یُس ویلیوٗ اَسہِ یہِ رِٹٲرٕن کَرِ، تَمیُک ٹایپ کیٛاہ آسہِ۔ مےٚ ووٚن تۄہہِ کہِ ژور چیٖز چھِ ہٮ۪کان یہِ رِٹٲرٕن کٔرِتھ۔ اگر اِنٹیٖجر ٹایپ آسہِ، گوٚو اِنٹ، فلوٹ چھُ، کیر چھُ، ڈبل چھُ۔ اگر نہٕ یہِ رِٹٲرٕن کَرِ کٕہٕنۍ، تیٚلہِ چھِ تَتھ أسۍ وایڈ وَنان۔ ڈِیر سٹوٗڈنٛٹس، یِمو پانٛژو علاوٕ چھُنہٕ رِٹٲرٕن ٹایپ آسان کِہیٖنۍ۔ Unlike constructor, a destructor does not take any argument. تۄہہِ وٕچھِو، کَنسٹرٛکٹر چھُ آرگُمٮ۪نٛٹٕس رَٹان تہِ، رَٹان تہِ چھُنہٕ کینٛہہ۔ یِم یِژ پٲرۍ کَنسٹرٛکٹر آرگُمٮ۪نٛٹٕس رَٹان چھِ، ڈِیر سٹوٗڈنٛٹس، تَلہٕ سا ؤنِو مےٚ، تَتھ کیٛاہ چھِ وَنان؟ تَتھ چھِ وَنان پیرامیٖٹرایزڈ کَنسٹرٛکٹر۔ گوٚو سُہ کَنسٹرٛکٹر that takes arguments. مگر یُس یہِ ڈِسٹرٛکٹر چھُ، یہِ چھُنہٕ کانٛہہ تہِ آرگُمٮ۪نٛٹ رَٹان کینٛہہ۔ A destructor can only be called implicitly, dear students. اگر أسۍ وٕچھو یہِ اِمپلِسِٹلی کیٛاہ گٔے، اِمپلِسِٹ کالِنٛگ، یہِ کیٛاہ گوٚو؟ کالِنٛگ چھُ دۄیو طریٖقو سۭتۍ گژھان۔ یا چھُ کَمپایلَر کَران کال، سُہ گوٚو آٹومیٹِک اِنشَلایز، یَتھ أسۍ وَنان چھِ اِنووک گژھُن آٹومیٹِکلی۔ گوٚو کَمپایلَر چھُ پانَے کال کَران، تَتھ چھِ وَنان اِمپلِسِٹ کالِنٛگ۔ وارٕ تھٲیزیو یاد، یُس کَمپایلَر پانَے چھُ کال کَران، وۄنۍ یِژ پٲرۍ یوٗزَر کَرِ کال، کوڈ لیکھِ سُہ، پَتہٕ کَرِ سُہ فنٛگشَن کال، تَتھ وَنان چھُ گوٚبرو ایٚکٕسپلِسِٹ کالِنٛگ، یا وَنو تَتھ کالِنٛگ ایٚکٕسپلِسِٹلی۔ گوٚو کہِ یُس ڈِسٹرٛکٹَر چھُ، یہِ چھُ صرف ہٮ۪کان، ہٮ۪کون أسۍ یہِ کال کٔرِتھ کیٛاہ؟ اِمپلِسِٹلی۔ گوٚو کَمپایلَر آٹومیٹِکلی گژھِ یہِ کال۔ یِژ پٲرۍ تہِ اوبجَکٹ گژھِ آوُٹ آف سکوپ، گوٚو ڈِسٹرٛکٹَر گژھِ آٹومیٹِکلی کال، سُہ کَرِ میموری ڈِایلوکیٹ، ڈِسٹرٛاے کَرِ سُہ اَتھ اوبجَکٹَس۔ There cannot be multiple destructors in a program. Dear students, وارٕ تھٲیزیو یاد، اگر أکِس پروگرامَس منٛز وٕچھو، کَنسٹرٛکٹَر ہٮ۪کَن ٲسِتھ مَلٹِپٕل، اَکہِ کھۄتہٕ زیادٕ کَنسٹرٛکٹٲرٕس ہٮ۪کَن پروگرامَس منٛز ٲسِتھ۔ یَتھ أسۍ وَنان چھِ کَنسٹرٛکٹَر اوٚوَرلوڈِنٛگ۔ ناو آسہِ کُنُے کَنسٹرٛکٹَر، بیٚکِس جایہِ تہِ آسہِ کَنسٹرٛکٹَر، کیٛاہ آسہِ تَتھ ناو؟ Test, test, test. مگر نمبر آف آرگوٗمٮ۪نٛٹٕس آسَن ڈِفرَنٛٹ، کٲم آسہِ مُختٔلِف۔ تٔتھۍ چھِ وَنان کَنسٹرٛکٹَر اوٚوَرلوڈِنٛگ۔ مگر اگر وۄنۍ بیٚکہِ سایڈٕ أسۍ وٕچھو کہِ ڈِسٹرٛکٹَر کیٛاہ چھُ، یہِ ہیٚکہِ صرف اَکھ ٲسِتھ پروگرامَس منٛز، اَکہِ کھۄتہٕ زیادٕ ڈِسٹرٛکٹَر ہٮ۪کَن نہٕ پروگرامَس منٛز ٲسِتھ کینٛہہ۔ ڈِیَر سٹوٗڈنٛٹس، تھوڑا کَرٕ بہٕ تۄہہِ ایٚکٕسپلین۔ مےٚ چھُ یہِ پروگرام سیگمنٹ اَکھ بَنومُت، کلاس ٹیسٹ۔ ڈِیَر سٹوٗڈنٛٹس، بہٕ وَنہٕ تۄہہِ سکوپ کیٛاہ گوٚو۔ گۄڈٕنیتھٕے چھُ، اگر چاہے کَنسٹرٛکٹَر آسہِ ڈِکلیئر آسہِ کَرُن یا ڈِسٹرٛکٹَر آسہِ ڈِکلیئر کَرُن، سُہ چھِ أسۍ کَران پبلِک سیکشَنَس منٛز۔ یہِ چھُ پبلِک سیکشَنَس منٛز، یہِ چھُ کَنسٹرٛکٹَر کوٚرمُت ڈِکلیئر۔ وارٕ تھٲیزیو یاد، کَنسٹرٛکٹَر، سپیشل ممبر فنٛگشن۔ کیٛازِ سپیشل؟ ناو چھُ تی، یہِ کلاسَس ناو چھُ، کلاسَس ناو ٹیسٹ، سٲنِس کَنسٹرٛکٹَرَس تہِ چھُ ناو ٹیسٹ۔ رِٹٲرٕن ٹایپ چھُنہٕ آسان کِہیٖنۍ۔ پَتہٕ گٔے آرگوٗمٮ۪نٛٹ، پَتہٕ گٔے باڈی۔ یُس یہِ اوپنِنٛگ برٛیس چھِ، یہِ ییٚتٮ۪ن کلاسَس بۄنہٕ کَنہِ اوپنِنٛگ برٛیس، کٔرلی برٛیسز یَتھ وَنان چھِ، پَتہٕ چھُ یہِ یَتَتھ کلوزِنٛگ برٛیس۔ یہِ وَنو، یہِ چھُ اَکھ سکوپ، اَتھ وَنو کلاس سکوپ۔ کیٛازِکہِ یہِ کینٛژھا اَتھ اَندَر چھُ، سُہ چھُ ویلِڈ أتھۍ سکوپَس منٛز۔ وارٕ تھٲیزیو ذہنَس منٛز، یہِ کینٛژھا یَتھ کلاسَس منٛز چھُ، سُہ چھُ ویلِڈ صرف أتھۍ سکوپَس منٛز۔ اوپنِنٛگ برٛیس پٮ۪ٹھ کلوزِنٛگ برٛیسَس تام، اَتھ وَنو أسۍ کلاس سکوپ۔ پَتہٕ چھُ وایِڈ مین، یہِ چھُ مین فنٛگشن۔ اَتہِ پٮ۪ٹھ، یِم برٛیس پٮ۪ٹھ، اوپنِنٛگ برٛیس پٮ۪ٹھ لاسٹ کِس برٛیسَس تام، اَتھ وَنو فنٛگشن سکوپ۔ ڈِیَر سٹوٗڈنٛٹس، اگر وۄنۍ تُہۍ اَتھ أنٛدرٕ وٕچھِو، اَتھ أنٛدرٕ چھِ بیٚیہِ زٕ سکوپ۔ وٕچھِو گوٚبرو، اوپنِنٛگ برٛیس یہِ کیٛاہ؟ پَتہٕ چھُ ٹیسٹ OBJ1۔ یِتھَے پٲٹھۍ چھُ اوپنِنٛگ برٛیس، ٹیسٹ OBJ2۔ گوٚو یُس یہِ اوبجیکٹ 2 چھُ، یہِ چھُ اَکھ سکوپ، اَتھ وَنو بلاک سکوپ۔ اوبجیکٹ 1 چھُ، یہِ تہِ چھُ بلاک سکوپ۔ اوبجیکٹ 2 چھُ گژھان سٹارٹ، اَمیُک سکوپ چھُ گژھان سٹارٹ ییٚمہِ برٛیس پٮ۪ٹھ یَتھ برٛیسَس تام۔ اوبجیکٹ 1ُک سکوپ چھُ گژھان ییٚمہِ برٛیس پٮ۪ٹھ یَتھ برٛیسَس تام سٹارٹ۔ ڈِیَر سٹوٗڈنٛٹس، وَننُک مقصد چھُ، یِژ پٲرۍ تہِ اوبجیکٹ آوُٹ آف سکوپ گژھِ، تِژ پٲرۍ کیٛاہ چھُ گژھان؟ تِژ پٲرۍ چھُ ڈِسٹرٛکٹَر یُس چھُ، یہِ ووٚنمو تۄہہِ کہِ ڈِسٹرٛکٹَر چھُ تِژ پٲرۍ آٹومیٹِکلی کیٛاہ گژھان؟ کال۔ گوٚو کہِ ڈِسٹرٛکٹَر can only be called, یہِ ووٚن مےٚ تۄہہِ، destructor can only be called implicitly۔ گوٚو کَمپایلَر چھُ اَتھ کَران کال، اِمپلِسِٹ کالِنٛگ گٔے کہِ ییٚلہِ پانَے گژھِ آٹومیٹِکلی کال۔ ڈِیَر سٹوٗڈنٛٹس، وۄنۍ وٕچھو اَمِچ ڈِکلیریشن تہٕ ڈیفِنِشن۔ یہِ وٕچھِو تۄہہِ کہِ کَنسٹرٛکٹَر، یہِ چھُ گژھان ڈِکلیئر پبلِک سیکشنَس منٛز، ڈِسٹرٛکٹَر تہِ چھُ گژھان ڈِکلیئر پبلِک سیکشنَس منٛز۔ کَنسٹرٛکٹَرَس تہِ چھُنہٕ یہِ آسان کیٛاہ چھِ اَتھ وَنان، رِٹٲرٕن ٹایپ کِہیٖنۍ۔ اِنٹ چھا، فلوٹ چھا، ڈبل چھا، کیر چھا، وایِڈ یا کِہیٖنۍ چھُنہٕ رِٹٲرٕن کَران، تیٚلہِ وَنو وایِڈ۔ گوٚو ڈِسٹرٛکٹَرَس تہِ چھُنہٕ رِٹٲرٕن ٹایپ۔ اَکھ فرق چھُ اَتھ، یَتھ أسۍ وَنو سِنٹیٹِکَل ڈِفرَنٕس۔ سُہ گوٚو یہِ، ڈِسٹرٛکٹَرَس چھُ بٕتھِ أکِس ساین، اَتھ چھِ وَنان ٹِلڈ ساین۔ یہِ چھُ اَتھ بٕتھِ لَگان، گوٚو مطلب یہِ چھُ ڈِسٹرٛکٹَر۔ کوٚر اَسہِ یہِ ڈِسٹرٛکٹَر ڈِکلیئر کَتھ منٛز؟ پبلِک سیکشنَس منٛز۔ وۄنۍ یِژ پھِر یہِ ڈِفاین کَران چھُ، یہِ چھُ تۄہہِ وارٕ یاد، ییٚلہِ أسۍ آوُٹ سایڈ کلاس ڈیفِنیشن کَران چھُ، function out side class define کَران چھِ، تَمہِ خٲطرٕ چھِ أسۍ استعمال کَران scope resolution operator. Scope resolution operator گٔے یِم ژور ڈاٹ۔ گۄڈٕ چھِ أسۍ سِنٹیکس تَمیُک، اگر تُہۍ وٕچھِو، ییٚلہِ تہِ أسۍ یہِ آوُٹ سایڈ فنکشن کال کران چھِ، تیٚلہِ چھُ تَمیُک سُہ، یہِ ہسا یہِ سِنٹیکس چھُ، کلاس نیم گوٚو ٹیسٹ، سکوپ ریزولوٗشن آپریٹر، پتہٕ گوٚو فنکشن نیم۔ فنکشن نیم چھُ ییٚتہِ ٹیسٹ، یہِ چھُ ڈِسٹرٛکٹر، اَتھ چھُ بٕتھِ ٹِلڈ ساین، پتہٕ گٔے أسۍ باڈی۔ ڈِیَر سٹوٗڈنٹس، اگر أسۍ تھوڑا بہت بیٚیہِ کرو اَتھ کُنَتھ کہِ ڈِسٹرٛکٹر کیٛاہ چھُ۔ گوٚو کہِ یِتھ کٔنٮ۪تھ أسۍ کنسٹرکٹر وٕچھ، کنسٹرکٹر چھُ سپیشل ممبر فنکشن یُس أسۍ استعمال کران چھِ اوبجیکٹ کرٛیٹ کرنس، یا ونو أسۍ آٹومیٹک اِنشلایزیشن آف اوبجیکٹ۔ گوٚو پانے یُتھُے تہِ أسۍ اوبجیکٹ کرٛیٹ کرو، at the same time data members منٛز چھُ ویلیو گژھان۔ گوٚو کہِ میموری بلاکس یِم چھِ ایلوکیٹ گژھان ڈیٹا ممبرن خٲطرٕ۔ اگر ڈیٹا ممبر اکھ آسہِ، گوٚو اکھ بلاک آف میموری گژھِ ایلوکیٹ۔ اگر زٕ ڈیٹا ممبر آسن کلاسس منٛز، زٕ بلاک آف میموری گژھن ایلوکیٹ۔ یہِ چھُ وۄنۍ ڈِپٮ۪نٛڈ کران upon the number of data items، کۭتیاہ چھِ تیٖتیاہ بلاک گژھن ایلوکیٹ میموری ہٕنٛدۍ، تہٕ and type of data. Type of data ووٚن مےٚ، اِنٹ آسہِ، فلوٹ آسہِ، ڈبل آسہِ، یہِ گوٚو ٹایپ آف ڈیٹا۔ اگر یہِ اِنٹ ٹایپ آسہِ، تیٚلہِ چھِ 2 بایٹ میموری گژھان ایلوکیٹ۔ تہٕ کنسٹرکٹر کیٛازِ چھُ أسۍ استعمال کران؟ کنسٹرکٹر چھِ أسۍ تَوَے استعمال کران، یِتھ پٲٹھۍ تہِ أسۍ اوبجیکٹ کرٛیٹ کران چھُ، ایٹ the same time چھُ اِنشلایز گژھان سُہ، یعنی کہِ ڈیٹا ممبر منٛز چھُ ویلیو گژھان۔ اَسہِ چھُنہٕ پٮ۪وان ایکسیس آپریٹر ضوٚرَتھ، کیٛازِکہِ أسۍ ٲسۍ ییٚلہِ اوبجیکٹ کرو کرٛیٹ، پَتہٕ ٲسۍ أسۍ لیکھان یہِ ہسا یہِ ایکسیس آپریٹر یا وَنان ٲسۍ ڈاٹ آپریٹر، تِم ڈیٹا ممبرس ایکسیس کرنہٕ خٲطرٕ، تِمن منٛز ویلیو ترٛاونہٕ خٲطرٕ۔ مگر چوٗنٛکہِ یِژ پھِر أسۍ کنسٹرکٹر استعمال کران چھُ at the time of creation of object، یُتھُے اوبجیکٹ کرٛیٹ گژھان چھُ، ایٹ the same time چھُ ڈیٹا ممبرن منٛز ویلیو گژھان۔ گوٚو کہِ کنسٹرکٹر کیٛاہ چھُ؟ یہِ چھُ کرٛیٹ کران اوبجیکٹس، مگر ڈِسٹرکٹر چھُ کران کٲم، یہِ چھُ ڈِسٹرٛاے کران، ڈیلوکیٹ کران میموری۔ گوٚو کہِ میموری اگر یہِ ہسا یہِ ایلوکیٹ ٲس گٔمٕژ ڈیٹا ممبرو خٲطرٕ، سون ڈِسٹرکٹر یُس چھُ، یہِ چھُ ڈیلوکیٹ کران، یہِ چھُ چھیٖنان اَتھ یہِ میموری۔ کیٛازِ؟ کر بَنہِ؟ مگر یہِ تِژ پٲرۍ، یِژ پٲرۍ یہِ اوبجیکٹ آوُٹ آف سکوپ گژھِ، اَمِچ کٲم مۄکلہِ۔ سکوپ ووٚن مےٚ کہِ سکوپ گوٚو سُہ ریٖجن، یَتھ ریٖجنَس منٛز یہِ ویلِڈ آسان چھِ، اَمِچ بایِنٛڈِنٛگ، ویریبل آسہِ یا ڈیٹا ممبر، اَمِچ بایِنٛڈِنٛگ یَتھ ریٖجنَس منٛز ویلِڈ آسہِ، یَتھ ایریاہَس منٛز سُہ ویلِڈ آسہِ، تٔتھۍ چھِ وَنان سکوپ۔ دوٚیمٮ۪ن لفظن منٛز ووٚن مےٚ تۄہہِ کہِ کمپیوٗٹر یُس یہِ پروگرامِنٛگ لینٛگویج چھُ، اَتھ منٛز وَنو سکوپ چھُ سُہ اَکھ پروگرامِنٛگ سیگمٮ۪نٛٹ، سُہ اَکھ سیگمٮ۪نٛٹ یُس اوپنِنٛگ برٛیسَس تہٕ کلوزِنٛگ برٛیسَس منٛز باگ آسہِ۔ اگر تُہۍ وٕچھِو کلاس ٹیسٹ، پَتہٕ چھُ مےٚ اوپنِنٛگ برٛیس، کٔرلی برٛیس، یہِ کیٛاہ؟ یہِ چھُ برٛیس گژھان یہِ یَتَتھ اٮ۪نٛڈ۔ گوٚو یہِ گوٚو اَکھ سکوپ، اَتھ وَنو کلاس سکوپ۔ پَتہٕ وٕچھِو یہِ چھُ فنٛکشن، وایِڈ مین، یہِ گٔے فنٛکشن۔ اَتہِ چھِ اوپنِنٛگ برٛیس، یہِ کیٛاہ؟ لاسٹَس پٮ۪ٹھ گوٚو یہِ برٛیس، اَتھ وَنو فنٛکشن سکوپ۔ مگر اَتھ منٛز باگ تہِ وٕچھو أسۍ، یہِ کیٛاہ چھُ؟ اوبجیکٹ 2، یہِ چھُ ییٚمہِ برٛیس پٮ۪ٹھ گژھان یَتھ برٛیسَس تام، یہِ گوٚو یہِ ہسا یہِ بلاک سکوپ اَمیُک، تہٕ اوبجیکٹ 1، یہِ چھُ گژھان ییٚمہِ برٛیس پٮ۪ٹھ أکہِ یَتھ برٛیسَس پٮ۪ٹھ۔ ڈِیَر سٹوٗڈنٛٹس، یِتھ پٲٹھۍ تہِ اَسہِ اوبجیکٹ 2 کوٚر کرٛیٹ، وارٕ تھٲیزیو یاد۔ اوبجیکٹ 2 یُتھُے اَسہِ کرٛیٹ کوٚر، ڈِسٹرکٹر گژھِ کال، سُہ کَرِ ڈیلوکیٹ میموری۔ کیٛازِکہِ یِتھ پٲٹھۍ تہِ أسۍ یَتَتھ وٲتۍ، گوٚو ییٚمیُک سکوپ مۄکلیو، ڈِسٹرکٹر گژھِ آٹومیٹِکلی کال۔ پَتہٕ روٗد اوبجیکٹ 1، یہِ چھُ أتی وٕنہِ، کیٛازِ اَمیُک سکوپ چھُ وٕنہِ تہِ موٗجوٗد۔ اگر تُہۍ وٕچھِو، یِتھ پٲٹھۍ اَسہِ اوبجیکٹ 2 چھُ، اَمیُک سکوپ چھُ ییٚمہِ برٛیس پٮ۪ٹھ یَتھ برٛیسَس تام، یہِ کیٛاہ یَتھ برٛیسَس تام۔ وارٕ وٕچھِو، ییٚمہِ برٛیس پٮ۪ٹھ یَتھ برٛیسَس تام چھُ اوبجَکٹ ٹوٗوُک سکوپ۔ یِژ پٲرۍ یہِ سکوپ نٮ۪بر، اَمیُک سکوپ مۄکلیو، آوُٹ آف سکوپ گوٚو، أسۍ درٛاے اَمہِ برٛونٛہہ، ڈِسٹرٛکٹَر گژھِ کال۔ گوٚو کہِ یُس یہِ اوبجَکٹ ٹوٗ چھُ، اَمِچ میموری گژھِ ڈیلوکیٹ یا وَنو یہِ گژھِ ڈیسٹرٛاے۔ پَتہٕ روٗد اوبجَکٹ وَن، اَمیُک سکوپ چھُ پَتہٕ ییٚمہِ برٛیسہِ پٮ۪ٹھ روزان یَتھ برٛیسَس تام۔ پَتہٕ گژھِ یہِ اوبجَکٹ، اوبجَکٹ وَن یُس چھُ، یہِ تہِ گژھِ ڈِسٹرٛکٹَر کَرِ، یہِ ہسا یہِ کَرِ اَتھ، کیٛاہ کَرٮ۪س؟ ڈیلوکیٹ کَرٮ۪س۔ یُس یہِ میموری اوکِپاے آسہِ کٔرمٕژ، ایلوکیٹ آسہِ گٔمٕژ with the help of constructor، سُہ کَرِ ڈِسٹرٛکٹَر پانَے آٹومیٹِکلی ڈیلوکیٹ۔ یِژ پٲرۍ تہِ مطلب گوٚو اوبجَکٹ وَن کوٚر اَسہِ کرٛیٹ، یُتھُے اوبجَکٹ وَن کرٛیٹ کوٚر، یِژ پٲرۍ تہِ اَمہِ سکوپ نٮ۪بر درٛاے أسۍ، ڈِسٹرٛکٹَر کَرِ اَتھ پانَے ڈیسٹرٛاے۔ یِتھَے پٲٹھۍ اوبجَکٹ ٹوٗ کوٚر اَسہِ کرٛیٹ، یُتھُے اَمہِ نٮ۪بر نیرو أسۍ سکوپ نٮ۪بر، آوُٹ آف سکوپ گژھِ یہِ اوبجَکٹ ٹوٗ، ڈِسٹرٛکٹَر کَرِ اَتھ پانَے ڈیسٹرٛاے۔ ڈیسٹرٛاے مطلب گوٚو یہِ کَرِ میموری ڈیلوکیٹ، یُس اَتھ memory constructor through at the time of creating an object اَتھ ایلوکیٹ ٲس گٔمٕژ۔ کیٛازِکہِ میموری چھُ، مثال کے طور پر، میموری بلاکٕس چھُ، یِمَن منٛز چھُ کٲم گژھان، یِژ پٲرۍ تہِ اَسہِ کٲم درٛاے پَنٕنۍ، پَتہٕ کیٛاہ مجبوٗری چھِ اَسہِ یہِ میموری بلاک أتی تھاوُن؟ أسۍ چھِ کران کٲم، أسۍ چھِ ڈیسٹرٛاے کران، أسۍ چھِ یہِ میموری چھینان اَتھ نِش۔ سون میموری بلاک چھُ گژھان بیٚیہِ فرٛی۔ اِنشاء اللہ، مےٚ چھُ اُمید تۄہہِ آسہِ سمجھ آمُت۔ تہٕ نٔیِس لیکچرَس منٛز آسہٕ بہٕ تۄہہِ برٛونٛہہ کَنہِ ایگزامپٕل ہٮ۪تھ، ییٚمہِ سۭتۍ أسۍ یہِ پوٗرٕ اِلَسٹرٛیشَن کَرو ڈِسٹرٛکٹرٕچ۔ توٚتامَتھ بِہِو خۄدایَس حوالہٕ، خدا حافظ۔